پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗرِ کُٹھ۔ آز چھُ مےٚ اکھ خاص موضوع تُہنٛدِ باپتھ اوٚنمُت۔ اتھ موضوعس متعلق ووت مےٚ واریاہ کال سونٛچان، مگر اتھ پٮ۪ٹھ ہیٚچ نہٕ اَسہِ دراصل کتھ کٔرِتھ کِہیٖنۍ تہٕ مگر آز کرو، تہٕ آز کرو أسۍ امیُک اکھ قسط شروع۔ تہٕ دراصل یُس زن یہِ موضوع چھُ، یہِ چھِ کٔشیٖرِ ہٕنٛز تواریٖخ، کٔشیٖرِ ہٕنٛز یُس زن ہسٹری چھِ، اتھ متعلق چھِ کتھ کرٕنۍ ضروٗری۔ واریاہو چھِ اتھ متعلق کتھٕ کرِمژٕ، مگر بہرحال یہِ تہِ آمُت وننہٕ چھُ، اتھ منٛز چھُنہٕ صحیح مصدق تہٕ اتھینٹک واریاہ کینٛہہ۔ تہٕ بہٕ کرٕ کوٗشش صحیح کتابن ہُنٛد حوالہٕ دِتھ کرٕ بہٕ تۄہہِ سۭتۍ کٔشیٖرِ ہٕنٛدِس اتھ موضوعس پٮ۪ٹھ کتھ، یُس زن چھِ کٔشیٖرِ ہُنٛد تواریٖخ۔ تہٕ ناظرین محترم، گۄڈٕنیتھ گژھِ تۄہہِ پاے آسٕنۍ زِ کٔشیٖرِ ہٕنٛز ییٚمہِ ساتہٕ أسۍ کتھ کران چھِ، کٔشیٖرِ منٛز روزن والٮ۪ن چھِ کٲشِرۍ ونان، تہٕ کٲشِر یُس زبان بولان چھِ، تتھ چھِ کٲشُر ونان۔ تہٕ کٲشِر زبٲنۍ پٮ۪ٹھ تہِ پزِ اَسہِ کتھ کرٕنۍ، مگر یہِ کرو أسۍ بہرحال پتہٕ۔ گۄڈٕ کرو أسۍ کٔشیٖرِ ہٕنٛز کتھ۔ تہٕ کٔشیٖرِ ہٕنٛز ییٚمہِ ساتہٕ أسۍ کتھ چھِ کران، کٔشیٖرِ ہٕنٛدِس ناوس مُتعلقٕے چھُ آمُت قیاس کرنہٕ۔ تہٕ قیاس اگر انسان کوٗتاہ تہِ سوٗنٛچِتھ سمجھِتھ کرِ، بہرحال قیاس چھُ قیاسٕے آسان۔ اکھ قیاس چھُ یہِ زِ کٔشیٖر یُس زن لفظ چھُ، یہِ ہسا چھُ دراصل سنسکرت زبٲنۍ ہُنٛد لفظ کاشمیٖر منٛز درٛامُت۔ تمیُک مطلب چھُ سۄ جاے ییٚتہِ آب نیٖرِتھ بستی لٔجمٕژ آسہِ۔ چوٗنٛکہِ تۄہہِ سارنٕے چھِ پاے زِ کٔشیٖرِ مُتعلق چھِ وننہٕ یِوان زِ ییٚتہِ ہسا اوس آبٕے آب، تہٕ یتھ ہسا ٲسۍ ستی سر ونان۔ تہٕ یُس ہسا یہِ سر اوس، تہٕ ییٚلہِ یہِ آبٕے آب اوس، تہٕ اتہِ کیٛاہ روزِ ہا؟ تہٕ پتہٕ ہسا آو اکھ بُزرگ اکھ، ییٚمِس کشیپ رِش ناو اوس، تہٕ تٔمۍ ہسا دیُت اتھ کھادِنیار نِش اکھ کھن اکھ، تہٕ تٔمۍ ہسا کوٚڑ یہِ آب نٮ۪بر، تہٕ یُس ہسا یہِ آب درٛاو، تہٕ آب نیرنسٕے سۭتۍ لٔج ییٚتہِ پتہٕ بستی۔ اتھ مُتعلق چھُ سوال یہِ پٲدٕ سپدان زِ آیا گۄڈٕنِکۍ کٕم لوٗکھ ٲسۍ تِم، یِمو زن کٔشیٖرِ منٛز پنٕنۍ آماج گاہ بنٲو تہٕ کٔشیٖرِ منٛز بسے؟ اکھ رِوایت چھِ یہِ وننہٕ یِوان زِ دراصل ہسا گٔے کٲم یِتھ پٲٹھۍ زِ شامہٕ پٮ۪ٹھ ہسا اوس اکھ یہوٗدۍ قبیٖلہٕ اکھ، تِم ہسا درٛاے شام منٛز تہٕ واتان واتان وٲتۍ تِم کٔشیٖرِ منٛز۔ تہٕ تِمو ہسا تھوٚو اتھ جایہِ کٔشیٖرِ ہیوٗے اکھ ناو۔ ناو کیٛاہ تھوٚوہس؟ کاشیٖر، کاشگر یا کٔشیٖرِ ہیوٗ ناو ہسا تھوٚوہس۔ تہٕ یہِ ہسا چھِ دراصل، یہِ ہسا اوس شامسٕے ہیوٗ ناو اکھ۔ تہٕ اکھ رِوایت چھِ یہِ تہِ یِوان وننہٕ زِ دراصل ہسا چھِ گٔے کٲم یِتھ پٲٹھۍ زِ ابرٲنۍ قبیٖلہٕ ہسا اوس، یِم ہسا یِم ابرٲنۍ ٲسۍ، یِمن ٲسۍ کش ونان، تہٕ یِمو ہسا تھوٚو اتھ کشان ناو، یا یُس یہِ صوٗرت چھِ، یہِ ہسا بدلے پتہٕ کشان پٮ۪ٹھ ہسا وٲژ یہِ کٔشیٖرِ منٛز۔ بہرحال، وننُک مقصد چھُ میون یہِ، مُختٔلِف رِوایت چھِ اتھ مُتعلق تہِ۔ اکھ رِوایت چھِ یہِ تہِ زِ دراصل ہسا گٔے اسرائیل پٮ۪ٹھ ہسا درٛاو اکھ قبیٖلہٕ اکھ، حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛزِ رہنمٲیی منٛز قریباً یِہوٚے 1200 قبل مسیح ہیوٗ۔ تِم ہسا درٛایہِ اتہِ پٮ۪ٹھ، تِمن اوس کتھ تام مقامس واتُن، مگر واتان واتان ہسا گٔے کٲم، تِم ہسا ڈٔلۍ پننہِ وتہِ تہٕ تِم ہسا وٲتۍ یتھ جایہِ، یعنی کٔشیٖرِ۔ تہٕ سُے ہسا نسل یُس زن چھِ اسرائیل قومُک، سُے ہسا چھُ دراصل کٔشیٖرِ ہُنٛد۔ تہٕ اتھ چھِ مُختٔلِف رِوایت تہِ، یِم زن اتھ باضٲبطہٕ پٲٹھۍ سپورٹ کران چھِ۔ اکھ یہِ زِ یُس زن یِہٕنٛز انجیل مُقدس کِتاب چھِ، اگر تُہۍ وٕچھِو، تتھ منٛز چھِ باضٲبطہٕ پٲٹھۍ یِہٕنٛز زٲژ، یِم زن چھِ پرے چھِ، ماگرے چھِ، منٕٹۍ چھِ، تہٕ یِم لاوے چھِ، یِم زن یِم زٲژ چھِ، یِہُنٛد چھُ درج تتھ منٛز، یِم چھِ کٔشیٖرِ منٛز تہِ یِوان لبنہٕ۔ تہٕ بیٛاکھ کتھ چھِ یہِ کتھ سپورٹ کران زِ دراصل یِم زن یِہٕنٛدۍ گام چھِ تہٕ یِمن یا یِم زن لفظ یِم ورتاوان چھِ، تِم چھِ کٲشِر زبٲنۍ سۭتۍ رلان۔ تہٕ ییٚمہِ سۭتۍ چھِ یِم کتھِ ہُنٛد پاے میلان، یِم کتھِ ہُنٛد باس میلان زِ اکھ رِوایت چھِ یہِ تہِ صحیح زِ یہِ ہسا چھِ کٔشیٖر زن چھِ، یہِ ہسا چھِ دراصل اسرائیل قومُک۔ تعجب چھُ اتھ کتھِ منٛز، اتھ منٛز چھِنہٕ عجیٖب کتھا کینٛہہ، مگر یِم زن اکثر یورپین محقق چھِ، تِمو چھِ اتھ کتھِ پٮ۪ٹھ لبیک کوٚرمُت تہٕ یہِ کتھ مٲنمٕژ۔ مقٲمی رِوایت چھِ یہِ تہِ یِوان وننہٕ زِ دراصل ہسا گٔے کٲم یِتھ پٲٹھۍ زِ یُس ہسا یہِ آبٕے آب ییٚمہِ ساتہٕ یہِ اوس، ییٚمہِ ساتہٕ یتھ ستی سر ونان ٲسۍ، پتہٕ ہسا یُس یہِ بُزرگ کشیپ رِش ییٚلہِ اور آو، یُس یہِ ناگ یُس زن ییٚتہِ اوس، یہِ اتھ اوس یہِ سردار اوس یِمن ناگن ہُنٛد، تٔمِس اوس نیٖلہٕ ناگ، تٔمِس سۭتۍ صلاح مشورٕ کٔرِتھ، کینٛہہ چھِ ونان تٔمِس سۭتۍ لٔڑِتھ ہسا کوٚر کشیپ رِش، تٔمِس ہسا دیُت کھادِنیارنس یتھ کھن تہٕ کوٚڑُن یہِ آب۔ تہٕ امِچ یُس زن پوٚت یُس زن روٗد تتھ منٛز یہِ آبُک، دپان یِم ہسا وۄلر چھِ، جھیٖل، ڈل چھِ، آنچار چھِ، یہِ ہسا چھِ تَمِچ نِشٲنی، یعنی ییٚتہِ ہسا اوس دراصل آبٕے آب۔ بیٚیہِ یِم ہسا یہِ پہاڑ وہاڑ چھِ، یہِ ہسا چھِ ملبہٕ۔ اتھ مُتعلق چھِ مُختٔلِف رِوایت، مگر جیالجی یُس زن چھِ، سُہ چھِ اتھ سپورٹ کران اتھ رِوایژ۔ تہٕ امہِ پتہٕ چھِ بیٛاکھ کتھ تۄہہِ تھاوٕنۍ یاد، یہِ یُس زن کٔشیٖر چھِ، امہِ پتہٕ کٕم لوٗکھ ٲسۍ، تِہُنٛد مذہب کیٛاہ اوس تہٕ تِم کِتھ پٲٹھۍ ٲسۍ ییٚتہِ روزان۔ ساروی کھۄتہٕ بٔڑ کتھ چھِ یہِ کتھ تھاوٕنۍ یاد زِ کٔشیٖرِ منٛز یُس زن پرٛون مذہب اوس، اصلی یِم زن لوٗکھ ٲسۍ، تِم ٲسۍ ناگن ہٕنٛز پوٗجا کران۔ ناگ چھِ أسۍ عام طور پر ونان، ناگ تۄہہِ چھُو پَے سپرِنٛگ، یِمن چشمہٕ ونان چھِ أسۍ۔ تہٕ یِم ناگ زن چھِ، یِم چھِ کٔشیٖرِ منٛز سٮ۪ٹھاہ مُقدس تہٕ احترامس لایق، تہٕ کٔشیٖرِ منٛز چھِ پتہٕ وتہٕ پٮ۪ٹھ یِمن احترام آمُت کرنہٕ۔ امہِ کتھِ ہُنٛد باس چھِ تمہِ ساتہٕ تہِ ننان، ییٚلہِ أسۍ وٕچھان زِ کٔشیٖرِ منٛز چھِ وٕنکیٚس تہِ ونان زِ ناگہٕ گاڈٕ کھیٚنہِ چھِ حرام۔ اگر اسلٲمی تصور لحاظ وٕچھو، ناگہٕ گاڈٕ کھیٚنہِ چھِنہٕ حرام کینٛہہ، مگر أسۍ چھِ وٕنکیٚنس تہِ یَس تہٕ پَس، أسۍ چھِ سمجھان زِ ناگہٕ گاڈٕ کھیٚنہِ چھِ حرام۔ اَمہِ موٗجوٗب، تِکیازِ یِم آسہٕ مُقدس، یِم آسہٕ پٔوِتر تہٕ لوٗکھ ٲسۍ یِہٕنٛز پوٗزا کران۔ اتھ کتھِ چھِ یہِ کتھ تہِ باضٲبطہٕ پٲٹھۍ سپورٹ کران زِ أسۍ چھِ وٕچھان زِ کٔشیٖرِ منٛز چھِ ناگن بڑٕ احترام یِوان کرنہٕ۔ برونٛہہ کالہِ ٲسۍ ناگن پٮ۪ٹھ باضٲبطہٕ تٔہر ؤہر یِوان ترٛاونہٕ تہٕ کھوژنُک ووژنُک تہِ اوس یِوان زبردست وننہٕ زِ ناگن منٛز ہسا چھُ کھوژُن۔ نتہٕ ٲسۍ یِم گاڈٕ آسان، تِمن تہِ ٲسۍ بڑٕ احترام سان پھل ول باقٕے چیٖز ترٛاوان۔ یا یُتُے یوت نہٕ کینٛہہ، یِم سانہِ زنہِ زن چھِ، یِم زن سانہِ خواتیٖن چھِ، تِم آسہٕ برونٛہہ کالہِ اَمی ناگہٕ طرزِ تحریٖرس پٮ۪ٹھ کیٛاہ، تِم ٲسۍ باضٲبطہٕ پٲٹھۍ پوٗژ پنٕنۍ گنٛڈان، نہ دٔج گنٛڈان۔ تہٕ بیٛاکھ رِوایت چھِ یہِ تہِ زِ تۄہہِ چھِ پَے، کٔشیٖرِ منٛز چھِ اکھ بٔڑ بار مشہوٗر فوکلور اکھ دٔلیٖل اکھ، یَتھ وَنان چھِ ہیٖمال نٲیِک راے، یُس زَن اَتھ کَتھِ ڈَکھ چھِ رَٹان زِ ییٚتہِ چھِ کٔشیٖرِ منٛز باضٲبطہٕ پٲٹھۍ ناگ مذہب مانان ٲسمٕتۍ، تہٕ ناگ یِم زَن چھِ، تِہُنٛز چھِ ٲسمٕژ باضٲبطہٕ پٲٹھۍ پوٗزا یِوان کرنہٕ۔ تہٕ یہِ اوس مۄختصر زان، آز دیُت مےٚ گۄڈٕنیتھ تۄہہِ کٔشیٖرِ ہٕنٛدِس آدن کالس مُتعلق، یعنی یُس زَن کٔشیٖرِ ہُنٛد منبع چھُ، یُس زَن کٔشیٖرِ ہُنٛد آگر چھُ، تَتھ مُتعلق۔ اَمہِ پَتہٕ کَرو أسۍ مزیٖد برونٛہہ کُن کَتھ، مگر أزیُک ویٖڈیو لیکچر ویژھٕ نہٕ بہٕ یہِ گژھِ زیادٕ زیوٗٹھ گژھُن۔ أزکِس لیکچرس منٛز گوٚو یُتُے۔ وۄمید چھِ یِہوٚے زِ تُہۍ کٔرِو چینل سبسکرایب، بیٚیہِ بٔرِو یَتھ چینلہِ لور لایک تہٕ شیئر کٔرِتھ۔ بہٕ پَکناوٕ یہِ سلسلہٕ برونٛہہ۔ نٔیِس قٕسطس منٛز سپدِ بیٚیہِ جلد تۄہہِ سۭتۍ مُلاقات۔ توٚتام تُہۍ تہِ أسۍ خۄدایَس حوالہٕ۔